چک گوٚمُت؟ مےٚ اوس نہٕ لطیٖف وَنان راتھ، شوکت چھُ اوسمُت ہایر سیکنڈری منٛز لُکن دَپان نہ سِگریٹ چنہٕ سۭتۍ چھِ غم مَشان، سِگریٹ گژھن چیٚنۍ. ہتے نا تہٕ سُہ آسہِ اسانہِ بَناوان. حوالدار عبدالمجیٖدس ہا چھِ تَتھ پٮ۪ٹھ نظر پیٚمٕژ، سُہ ہا چھِ تَس دۄیہِ دۄہَس پَتہٕ اوسمُت. تہٕ پٮ۪ٹھٕ چھُ یہِ مَجہِ حوالدار سیوٚد، سُہ نہ چھُنہٕ مَٹان تہٕ پَنٕنۍ کِنۍ ہا کَریومَس واریاہ لَٹہِ اوپ ژوپ. نا تہٕ ژٕ ؤنۍ زِ اِنسپیکٹر صٲبَس، سُے سیوٚد کَرِہَس. نا ایس پی صٲب ہا چھُ تٔمِس مَجہِ حوالدارَس رِشتہٕ دار، سُہ اِنسپیکٹر نہ چھُنہٕ تٔمِس بارن کِہینۍ وَننَس. تیٚلہِ تیٚلہِ آوا شوکت بِچار تہِ پُلیٖسَن نظرن منٛز؟ اہن اَتھ کیاہ کَرو، یہِ حظ چھِ کھیلٕے یِژھٕے، چٲنۍ کِنۍ چھِنہ أسۍ سٲری بدنام. تۄہہِ چھَم خبر، مگر شوکت ہا گوٚو کارَس منٛز یِوان یِوان یَکس پوٚز. تہٕ رۄپیہِ زینہِ ہا بہٕ چھُ یِژھے آسان، اَتھ کیو کَرَکھ ژٕ. عمران، سون اَنجام ہا اَسہِ واریاہ خراب، أسۍ ہا چھِنہٕ یہِ نوجوان نسل تَباہ کَران اَمہِ نَشہِ سۭتۍ. ہتہٕ یہِ پیٚیا ژےٚ اَزٕ یاد، توبا توبا، ژٕ ہا چھُکھ بٔکیٖلَن رُت آتما تہٕ نیک بَنومُت. مےٚ حظ چھِ مٔنٛزۍ پَنٕنِس پانَس سۭتۍ یِہوٚے نفرت ہِش گژھان، وٕچھو اَسہِ حظ چھُ کٲم برونٛہہ پَکناوُن، تَتھ برعکس حظ چھِنہٕ أسۍ کٲم بُرباد کَران. تہٕ چونٛٹھ وَٹھ ناکَس ہا گژھ مےٚ اَتھ منٛز مَچھِ تہٕ پَتہٕ یِنَے درٛۄکہٕ، سۭتۍ کَرَکھ مےٚ تہِ بَرباد تہٕ ژھۄپہٕ کَر دَم کَر. آ ژھۄپہٕ تہٕ دَم کَرنَس چھُنہٕ چارَے کانٛہہ، نَتَے مَرُن چھُ سُہ تہِ کُنہِ گَنٛدٕ نالہِ منٛز. تہٕ راشِد، ژٕ ہا بَدلیوکھ تَنہٕ یَنہٕ یہِ شوکت کارَس منٛز آو، نا تہٕ ژٕ تہِ ما چھُکھ ژھانڈان ایڈوانٕس زیٹھۍ پٲٹھۍ. سُہ نہ چھَنہٕ کَتھ، مےٚ چھُ زَن یِہوٚے احساس ہیوٗ گوٚمُت. تہٕ راشِد، اَگرَے کٲم کَرٕنۍ چھے تہٕ اَتھ احساسَس دِ ہٹہِ گِردَم، وۄتھٕ وۄتھٕ پَکہٕ پانَس، بہٕ ہا کھیٛاناوَتھ کَبابہٕ سُہ تہِ شٲمی. وۄتھٕ پانَس. کیا بات ہے، بیمار.